کُنہِ ساتہٕ چھُ اِنسان 100 عملہٕ کران، 99 چھُ یہِ کران صحیح، یَتھ أمِس ثواب چھُ دِوان رۄب، اکھ چھُ یہِ کران غلط۔ بہٕ چھُس دَپان، أمۍ سٕنٛدِس نامۂ اعمالَس منٛز گژھن کٔژ عملہٕ آسنہِ تیٚلہِ؟ کٔژ حظ؟ 99۔ اکھ أکِس گژھِ اللہ تعالیٰ گُناہ دیُن۔ مگر بعض اوقاتن منٛز چھُو تُہۍ سُہ عمل کران، سُہ ییٚمہِ سۭتۍ 99 عملن تہِ چھُ صاف کران رۄبِ کائنات۔ جمعہ نماز چھُو تُہۍ پران، کوٗتاہ ثواب چھُ جمعہ نماز پرنس؟ تُہۍ چھِو حظ اول وقتس منٛز اژان جمعہ دۄہ؟ کِنہٕ ییٚمہِ ساتن امام صٲب تہِ یا مؤذن چھُ تکبیٖر پران جمعہ دۄہ، دُکاندار کران دُکان بنٛد تہٕ اژان پران نمازِ زٕ رکٲژ تہٕ سلام پھِر تہٕ درٛاے بیٚیہِ نٮ۪بر؟ ابداً، یہِ چھُنہٕ جمعہ۔ فاسعوا إلى ذكر الله، رۄبن فرموو کہِ ذِکرِ گٔژھِو جلدی۔ وۄنۍ نیٖتو تُہۍ کٲنٛسہِ شخصن پٔر جمعہ نماز، أمِس میوٗلا ثواب کِنہٕ گۄناہ؟ کیٛاہ حظ میوٗلُس؟ ثواب۔ مگر دِگر نماز پٔر نہٕ أمۍ۔ بہٕ چھُس دَپان، دِگر نمازِ ہُنٛد گژھِ أمِس گۄناہ کھسُن تہٕ جمعہ نمازِ ہُنٛد گژھِ ثواب روزُن موجوٗد۔ مگر نبی رحمتو فرموو صلی اللہ علیہ وسلمو، فرمووُکھ، ییٚمۍ دِگر نماز ترٛٲو، اللہ تعالیٰ چھُ تٔمۍ سٕنٛز عملہٕ مٹاوان۔ فقد حبط عمله، رۄب چھُ تٔمۍ سٕنٛز عملہٕ ختم کران سارے۔ نہٕ روٗد حج، نہٕ روٗد عمرہ، نہٕ روٗد زکوٰۃ، نہٕ روٗد صدقات، نہٕ روٗد روزٕ تہٕ نہٕ روٗز نمازٕے۔ اگر کٲنٛسہِ شخصن عمداً قصداً کیٛاہ ترٛٲو؟ دِگر نماز۔ میٲنۍ عزیز، اگر یِتھے پٲٹھۍ ییٖتیٛاہ تُہۍ وٕنکیٚنس یتھ ٹینٹس منٛز موجود چھِو، اگر تُہۍ یِتھے پٲٹھۍ پرٛٮ۪تھ وقتہٕ مساجد کٔرِوکھ آباد، قومس یی رُت بہار انشاءاللہ۔ مےٚ چھِ واریاہ چہرٕ گژھان یتھ مجمس منٛز نظرِ، یِمن چہرن کُن وٕچھِتھ چھُ انسانس دل خۄش گژھان۔ محبت چھُ اسہِ اکھ، رشتہٕ چھُ اسہِ پانہٕ ؤنۍ اکھ، سُہ گوٚو لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ رشتہٕ چھُ مُسلمانس اکھ اسہِ۔ اور بوٚڑ بار رشتہٕ یُس تۄہہِ تہٕ اسہِ چھُ، سُہ رشتہٕ چھُ اسہِ پانہٕ ؤنۍ کہِ أسۍ چھِ موحد انشاءاللہ۔ أسۍ چھِنہٕ رۄب مانان وحدہ لا شریک۔ تٔمۍ سٕنٛز ربوبیت، تٔمۍ سٕنٛز الوہیت، تٔمۍ سٕنٛز اسماء و صفاتن اندر چھِنہٕ أسۍ کانٛہہ شریک زانان۔ یہِ چھُ تۄہہِ تہٕ اسہِ مضبوٗط رشتہٕ۔